اگر نہٕ نٲد بنے، کٲژ تہِ بنے نا۔ وۄنۍ اگر نہٕ نٲد ژےٚ بنے، مےٚ چھےٚ کٲژ أنٛدرٕ، بہٕ کَڑے کٲژ سۭتۍ ژھٕنے کرٛپِتھ۔ ژھٕن مُژرٲوِتھ یہِ۔ لٲفر۔ یہِ لُٹھا کٔرِتھ پکان برونٛہہ کُنَتھ۔ ہتا ٹاٹھیا، یَتھ آیا مَزٕ پَتھ۔ اَدٕ ژٕ چھُکھ اَتھ پٮ۪ٹھ تہِ شوران۔ شوران نا، شورُن چھُنا، یہِ گٔے لوفرگی۔ یژھان چھِنہٕ ژےٚ کینٛہہ۔ راتھ تہِ ووٚنُے مےٚ ژےٚ، یَوٕ تہِ ووٚنمَے، ترٛیٚیہِ پھِرِ ووٚنُے مےٚ ژےٚ وُنیُس تانٮ۪تھ۔ ژٕ کیٛازِ أمِس غنی کورِ سۭتۍ کُنہِ پَکان؟ ہتا ٹاٹھیا، بہٕ نا اوسُس نہٕ۔ ژےٚ کیٛاہ ووٚنُے؟ ہتا نادانا، ژےٚ ما چھےٚ پَتہ یہِ بوزی نہٕ؟ مےٚ آو تَمے ساتہٕ نفر گرٕ۔ عرفان چھُ پھیران غنی نہِ کورِ سۭتۍ۔ ہتا ٹاٹھیا، ژےٚ آسی پَے وٕنکٮ۪س چھُ میون واریاہَن اَزر روٚٹ۔ ژےٚ آسی خبر کٔمۍ شیطانَن ووٚنمُت میون۔ تہٕ ژےٚ ٲسی تٔتھۍ تھپھ کٔرمٕژ۔ لوٗکَن کیٛاہ اَزر چھُ چون یوٗت؟ تِم وَنان اَدلہِ کانٛہہ بدل۔ ژٕ ہا چھُکھ ہوٗنۍ لوٚٹٕے، ژٕ تہِ پھِرُکھ نہٕ باز کینٛہہ۔ وۄنۍ تَگہِ مےٚ غنیہِ ٹِکِل تام کٕنناوُن پینٹ پٔرَن۔ ہتا ٹاٹھیا، تٔمۍ کیٛاہ کوٚر تیوٗتاہ؟ ژٕ چھُکھ وَنان بہٕ کٕنناوَن سُہ پینٹ تہٕ پٔرَن۔ ہے، یَژھان چھُس نہٕ کِہیٖنۍ۔ اَہَن پوٚز ہا ووٚنمَے ٹاٹھیا، تٔمۍ کیٛاہ کوٚر تیوٗتاہ؟ نادان، کم کلام کران۔ ییٚلہِ بڑا کم کم کلام کرس، مےٚ وٕچھ ونان کیٛاہ چھُ۔ وۄنۍ تَگہِ مےٚ پانے یہِ ژےٚ بغٲر کرُن۔ بہٕ ہا گژھٕ ہُمِس علی محمدس۔ بہٕ اَنن سۄے کوٗر گرٕ۔ اَسہِ نہ چھُنہٕ کرُن یہِ رِشتہٕ نٮ۪بر۔ وٕچھ، یَژھ منٛز کیٛاہ، نیر ژٕ جاو۔ در در کیٛاہ چھِ گوٚمُت تِم أزِکۍ لٔڑکہٕ۔ ژےٚ بغٲر تَگہِ مےٚ یہِ کرُن۔ وٕچھ ژٕ کِتھ کٔنۍ کرٕ بہٕ ژےٚ یہِ رِشتہٕ۔ ہو، وَنہٕ لالا۔ فلک کورِ، ووٚن مےٚ زِ ژٕ کیٛازِ مایوٗس چھُکھ؟ خٲرٕے چھا؟ ہتا لالا، راتس چھےٚ مےٚ اکھ زۄلہِ کٔرمٕژ۔ کیٛازِ، خٲرٕے چھا؟ راتھ ٲسٕس نا تھاکس دِوان آب نیٚبرٕ کَنہِ۔ اچھا۔ ہٮ۪کتھٕے ٲسٕم نہٕ، مےٚ کھوٚت مےٚ باسان تَپھ۔ پتہٕ ووت بہٕ نِمہٕ ڈاکٹرس نِش۔ کورِ، بہٕ نِمہٕ ڈاکٹرس نِش، ووٚن مےٚ۔ نہ لالا، مےٚ گژھِ پانے فرق۔ ژےٚ دزان چھکھ، ووت بہٕ نِمہٕ ڈاکٹرس۔ ووٚتھ تھوٚد، ووٚتھ تھوٚد۔ لالا، مےٚ نہ چھَنہٕ ہٮ۪کتھٕے۔ ہے، ووٚتھ، دوا پھلہِ کھٮ۪نو۔ مےٚ کھیوٚو دوا، مےٚ چھُ تھوڑا بہت آرام کر مےٚ۔ ڈاکٹرس نِش نِمتھ بہٕ، ژٕ کھٮ۪کھ دوا پھوٚل، ژٕ گژھکھ ٹھیٖک۔ نہ لالا، دوا اوس مےٚ، مےٚ کھیوٚو۔ بیٚیہِ اوس مےٚ کورِ ووٚنمُت یہِ زُو۔ تہٕ وۄنۍ چھکھ ژٕ وٕنکیٚس بٮ۪مار، وۄنۍ کۄس کتھ کرو ژٕ تہٕ بہٕ؟ تہٕ نہ لالا۔ بہٕ نیرے۔ بیٚہہ کر ژٕ آرام۔ وَن، کیٛاہ چھُ وَنُن؟ اَسہِ ٲس یہِ مِٹھٲے اَنٕنۍ۔ اَسہِ اوس نا اور گژھُن۔ تَوَے ٲسٕم یِہوٚے کَتھ ژےٚ سۭتۍ کَرٕنۍ۔ وۄنۍ گۄڈٕ چھَکھ ژٕ بٮ۪مار، کیٛاہ کَرو؟ اَہنہِ کوٗرۍ، اَتھ تہِ چھِنہٕ مِٹھٲے یٲژ اَنٕنۍ کینٛہہ۔ أسۍ اَنو ہُتہِ مِٹھٲے، سۄ ما چھِ گَرِ تھاوٕنۍ اَنہِ، سۄ چھےٚ ہُتہِ ییٚتہِ ڈیرَس تھاوٕنۍ۔ اَتھ چھِ سونٛچُن، نفر ژور چھِ نِنۍ، کُس کُس نِمون، کیٛاہ نِمون، یِہوٚے اوسُم ژےٚ سۭتۍ مشورٕ کَرُن۔ ہتا لالا، اَسہِ کٕمو ژورَن نفرَن چھُ پرٛژھُن؟ اَسہِ تہِ حظ چھُنہٕ زیادٕ پرٛژھُن۔ أسۍ ہا وٕچھو اَکھ یہِ مامہٕ جان تہٕ بیٚیہِ پرٛژھو أمِس مٔنٛزِم یٲرِس، بیٚیہِ چھُے نا کُس تام دوس مٔجیٖد صٲب، تہٕ تِمَے ترٛےٚ ہا گژھن۔ اَدٕ سا کورِ، ییٚلہِ وۄنۍ کَتہِ سوزہوکھ درجن زٕ کھنٛڈ؟ اچھا کورِ، چٲنۍ کَتھ چھِ ٹھیٖک۔ بہٕ وۄتھے پانَے، ژٕ ٹیٚٹھۍ دَم تہٕ۔ تہٕ نا لالا، وَلہ بہٕ وۄتھٕ پانَے، مےٚ گژھِ تھوڑا۔ نا، بیٚیہِ تہِ ووٚن مےٚ۔ مےٚ چھِ بے قرٲری۔ ہے، کر ژٕ آرام، کر ژٕ آرام، وَلہٕ بہٕ نیرٕ، کینٛہہ نہ چھُنہٕ۔ ہاے خۄدایا۔ وٕچھ أمِس مٲلِس کۭژاہ فِکِر چھِ أمِس اولاد سٕنٛز آسان۔ ہاے خۄدایا۔ اوہ۔ واے خۄدایا، مےٚ چھُ باسان، مےٚ کھیوٚو یہِ دوا، مےٚ گٔے بے قرٲری۔ بہتر چھُ لَرٕے ترٛاوُن ییٖتِس کالَس لالہٕ چاے۔ واے خۄدایا۔ شُکُر رۄبَس کُن، گٲڑۍ چھِ ٲسمٕژ ییٚتھۍ، مےٚ تہِ گوٚو آیہِ، بہٕ درٛاس گَرِ سُلے۔ بہٕ تہِ اوسُس سونٛچان عرفان صٲب گوٚژھ گَرے آسُن۔ شُکُر رۄبَس کُن، سُہ تہِ چھُ گَرے، بہٕ درٛاس ٹایمَسٕے پٮ۪ٹھ تہٕ مےٚ سَمکھی یہِ گَرے وارٕ کارٕ۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ حظ ہے عرفان صٲب، ٹھیٖک چھُکھ حظ؟ صحت چھا حظ ٹھیٖک؟ اَصٕل پٲٹھۍ چھُکھ حظ؟ الحمدللہ۔ ژٕ بیٚہہ اکھ مِنٹ پتھر، ژےٚ سۭتۍ کَرٕ ہا بہٕ کَتھِ۔ خیریتٕے اوسا؟ اَہَن حظ، خیریتٕے حظ چھُ۔ وَلہٕ حظ، بیٚہہ حظ۔ مُبارکٕچ کَتھ چھِ۔ باقٕے چھُکھ حظ ٹھیٖک پٲٹھۍ عرفان صٲب؟ شُکُر حظ، شُکُر۔ صحت چھا حظ ٹھیٖک؟ دُعا، دُعا۔ باقٕے چھا سٲری ٹھیٖک؟ الحمدللہ، بِہِو حظ۔ بوز سا، وۄنۍ ژٕ وَنہٕ بہٕ ژھوٚٹہٕ، کیٛازِ مےٚ تہِ چھِ کٲم، مےٚ تہِ چھُ واریاہَن جایَن واتُن۔ تہٕ ژےٚ اوسُے أمِس گُلہٕ کاکَس ووٚنمُت رِشتٕچ کَتھ۔ تٔمِس پیٚیہِ ایمرجنسی کٲم، سُہ گوٚو نٮ۪بر۔ اچھا۔ پَتہٕ سَمکھیٛاو سُہ مےٚ، دوٚپُن، ہے، بہٕ چھُسے تور گوٚمُت۔ تہٕ یہِ ذِمہٕ دٲری رَٹ سا ژٕ۔ تہٕ عرفان صٲبٕنۍ کَتھ چھِ مےٚ ترٛٲومٕژ غنی کاک۔ اچھا۔ بہٕ ووتُس وۄنۍ غنی کاک۔ ییٚلہِ مےٚ غنی کاکُن ناو بوٗز، بہٕ گوٚوُس سٮ۪ٹھاہ خۄش، کیٛازِ مےٚ چھُ تَس سۭتۍ لۄکچار تہِ کوٚرمُت۔ تہٕ وۄنۍ ووٚنُے مےٚ تَتہِ آنکار۔ اَکھتُے ووٚنُے مےٚ تَتہِ ڈیٹ تہِ کٔرِتھ، فٔسٹَس پٮ۪ٹھ یِنَے تِم تورٕ آنکار پٮ۪ٹھ تَتہِ۔ ژٕ تہِ کر پَنٕنۍ تیٲری۔ اَسہِ چھُنہٕ کَرُن یہِ رِشتہٕ نٮ۪بر، رِشتہٕ نٮ۪بر۔ عرفان صٲب، ژےٚ کیٛازِ سا ترٛووُتھ پوش؟ یہِ ہسا چھِ خوشی ہٕنٛز کَتھ۔ یہِ چھےٚ کوٗر خۄدایَن سوٗزمٕژ، رحمتٕچ کوٗر۔ بہٕ چھُس دَپان، یوٗت قٕسمت کَتہِ چھُے ژےٚ اوسمُت؟ ژےٚ سوٗزنَے یہِ رحمتٕچ کوٗر، رحمتُک گرٕ۔ پٮ۪ٹھٕ یُس سُہ چھُنا تُہُنٛد مول، سُہ چھُ واریاہ شریٖف، تٔمۍ چھےٚ تُجمٕژ غریٖبی تہِ، مگر وٕنکیٚس چھُس خۄدایَن سوٗزمُت یہِ سٮ۪ٹھاہ۔ مگر ژےٚ چھُے اوسمُت یہِ تالے۔ تہٕ اَتھ گژھِ نہٕ غمگیٖن گژھُن کینٛہہ، یہِ چھےٚ خوشی ہٕنٛز کَتھ۔ تہٕ ژٕ کر تیٲری پَنٕنۍ، مےٚ چھا اِجازت؟ ہے، توتہِ چھَکھ ترٛیش نہ، وٕنکیٚنَس۔ چاے دام۔ وٕنکیٚنَس۔ چاے دام۔ نہ، وٕنکیٚنَس نہٕ کِہیٖنۍ۔ وَلہٕ حظ ترٛیش چاے دام۔ نہ، یہِ گوٚو سٮ۪ٹھاہ، اِنشاء اللہ یُنُے چھُ وۄنۍ۔ وۄنۍ یَتھ شٲدی شٲدۍ چھِ۔ اَدٕ حظ، وَلہٕ حظ، کینٛہہ نہ حظ چھُنہٕ۔ مگر وۄنۍ چاے دام۔ نہ، وٕنکیٚنَس تہِ اللہ تعالیٰ تھٲینَے صحت تہٕ سلامت۔ وۄنۍ کر ژٕ تیٲری پانَے تہٕ بہٕ نیرٕ۔ اَدٕ حظ، وَلہٕ حظ، باقٕے حظ کینٛہہ نہ حظ چھُنہٕ۔ پانہ یہِ بہٕ سونٛچان اوسُس، تَتھ تہِ گوٚو اُلٹہٕ۔ فِکرِ چھُ مےٚ تَران، بہٕ کیٛاہ کَرٕ؟ اَدٕ کیٛاہ؟ السلام علیکم۔ تَس چاے کپا اکھ دِ۔ اَدٕ حظ، ٹھیٖک حظ چھُ۔ وَلہٕ حظ، بَس۔ یہِ ما چھُ لڑا سُے نفر، أتھۍ پٮ۪ٹھ ووت مےٚ یہِ نیٚبرٕ کنہِ وٕچھان۔ السلام علیکم۔ وعلیکم السلام۔ ژٕ اوسکھ حظ ٹھیٖکھٕے؟ اہن حظ، شُکُر خۄدایَس کُن۔ گرٕ بار چھِ حظ ٹھیٖک؟ دُعا الحمدللہ۔ تۄہہِ حظ گوٚو واریاہ ٹایم أتھۍ پٮ۪ٹھ یَتھ حظ زیارتَس نِش اورٕ یورٕ کران حظ۔ تُہۍ ؤنۍ تو مےٚ، خٲرٕے چھِ حظ؟ ہتہٕ حظ برادر، کِہیٖنۍ نہ حظ۔ یہِ چھےٚ زندگی یِژھٕے۔ نہ سا برادر، چون بُتھ چھُ وَنان واریاہ کینٛہہ۔ برادر، ژٕ مہٕ چھُپاو مےٚ نِش کینٛہہ۔ چانہِ أچھ چھےٚ مےٚ وٕنکیٚس وَنان، ژٕ چھُکھ کیٛاہ تام چھُپاوان۔ ہتہٕ بایہِ، کیٛاہ بوزکھ؟ بہٕ کیٛاہ وَنَے تہٕ ژٕ کیٛاہ بوزَکھ؟ میون اگر مانَکھ، مہ بوز۔ وٕچھ بیا، اگر نہٕ ژٕ مےٚ وَنَکھ نا، مےٚ روزِ یہِ دُکھ أنٛدرٕے۔ ژٕ وَن مےٚ دٔلیٖل کیٛاہ چھےٚ؟ یہِ دِلُک بوج ہا گژھی تھوڑا بہت کم پہمتھ میانہِ سۭتۍ۔ ہتا بایا، وَنہٕ ہا نہٕ کینٛہہ تہٕ مگر وۄنۍ ہا کوٚرتھس بہٕ ژےٚ مجبوٗر۔ بیٚیہِ تہِ پٔزۍ پٲٹھۍ اگر نہٕ بہٕ ژےٚ وَنہٕ تہٕ ژےٚ روزی یہِ دُکھ۔ بوز تیٚلہِ وۄنۍ۔ ہتا کیٛاہ وَنَے؟ بہٕ اوسُس أکِس لڑکی سۭتۍ محبت کران۔ تٔمۍ لڑکی ہا بدلٲو میٛانہِ زندگی۔ پَکہِ۔ وَل برٛونٛہہ۔ وٕچھ گۄڈٕ کۄس چَپٕنۍ چھےٚ أنمٕژ۔ اوترٕ سوٗزمَے نا چَپٕنۍ، سۄے لٲگۍ زِ۔ گۄڈٕ کیٛاہ چھُے لوگمُت؟ ژےٚ کِتھ کٔنۍ کوٚرُتھ جُرت أمِس غنی نہِ کورِ سۭتۍ رِشتہٕ کَرُن؟ ہتہٕ حظ ٹٲٹھۍ صٲب، اَتھ منٛز کیٛاہ چھُ؟ رِشتَے کَرُن چھُ۔ اَہَن، رِشتہٕ حظ چھُ کَرُن، مگر سُہ رِشتہٕ شوٗبیا ژےٚ سۭتۍ؟ تِمَن ہے لَرِ تَل گاسہٕ چھُنہٕ، بیٚیہِ چھُ کَران یِمَے کلام مےٚ تہِ۔ بھاے میٛانہِ، یِہوٚے چھِ حقیٖقت، یِہوٚے چھِ میٛٲنۍ پریشٲنی۔ ہے، مہ ہےٚ بھاے میٛانہِ وَنُن، کینٛہہ نہ چھُنہٕ پَرواے، مہ ہےٚ ٹٮ۪نشَن، مہ ہےٚ، خۄدایا کَرِ سہلٕے۔ مےٚ بوٗز پَتہ، بہٕ اوسُس أتھۍ پٮ۪ٹھ یِہوٚے سونٛچان، ژٕ گژھکھ مےٚ کینٛہہ نَتہٕ کینٛہہ وَنُن، تاکہِ میون دِل تہِ گژھِ ہلکہٕ۔ مےٚ ٲس مٲنِس جمٲژ پھٹنَس، ژٕ گژھکھ مےٚ یِم کَتھٕ وَننہِ، دٔلیٖل کیٛاہ چھِ۔ کینٛہہ چھُنہٕ پَرواے، خۄداے کَرِ سہلٕے، مہ ہےٚ ٹٮ۪نشَن، مہ ہےٚ ٹٮ۪نشَن۔ بھاے میٛانہِ، چانہِ وَننہٕ مُطابِق چھےٚ سۄ ڈاکٹر۔ ژٕ مہ گژھ پریشان کِہیٖنۍ نہٕ۔ ژٕ گژھ أمۍ سٕے کورِ نِش، أمۍ سٕے نِش نیری ژےٚ حل۔ ہر کُنہِ چیٖزَس نیری ژےٚ أمۍ سٕے کورِ نِش حل، سۄ کَرُن سۄ ماٹِویٹ۔ بیٚیہِ چھُنہٕ اَتھ کِہیٖنۍ کَرُن، اَتھ کَرِ نہٕ ٹوٹھ، کَرِ نہٕ کینٛہہ، رِشتہٕ دار کَرِ نہٕ اَتھ کٕہٕنۍ کینٛہہ۔ ژٕ گژھ أمۍ سٕے نِش، سۄ مانراوُن، ژٕ کَر تٔمۍ، ژےٚ چھُے نہٕ باقٕے کٲنٛسے زارٕ پار کَرُن۔ بوٗزتھا بایا، ژےٚ چھے یِہوٚے مانراوُن۔ أمۍ ہیوٚت بَتھ تہٕ ژٕ گوٚکھ یَلہٕ۔ تہٕ اَمے کَنہِ آو مےٚ فون، ژٕ کَرَکھ کٲم۔ تہٕ مہ ہےٚ ژٕ ٹٮ۪نشَن تہٕ بہٕ نیرَے، وَلہٕ وۄنۍ چَمہٕ نہٕ بہٕ چاے تہِ کینٛہہ، وۄنۍ نیرٕ بہٕ ژےٚ سۭتۍ۔ نیر حظ، نیر حظ، وَلہٕ حظ، وَلہٕ حظ۔ نیر حظ، کینٛہہ نہ چھُنہٕ کینٛہہ۔ چلو، بیٚہہ خۄدایَس حوالہٕ، ہا؟ کینٛہہ چھُنہٕ۔ أمۍ برادرن دیُت مےٚ اَصٕل مشورٕ۔ شُکُر تَس خۄدایَس کُن۔ مےٚ چھُ باسان بہٕ کَرٕ یی پانہٕ۔ وٕنکٮ۪س گوٚو لیٹ۔ صُبحن صُبحٲے گژھٕ بہٕ أمِس لڑکی نِش، ڈاکٹر صوبیاہَس نِش۔ بہٕ کَرٕ أمِس کینٛہہ نَتہٕ کینٛہہ، یہِ مانناوَن بہٕ۔ پَکھ سا پانہٕ، پَکھ سا۔ اوہ شٹ، میرے کو لیٹ ہو رہا ہے آفس اور یہاں سے کال بھی آ رہی ہے۔ چلو کوئی بات نہیں، میں کال اٹھا لیتی ہوں۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام جی۔ جی ڈاکٹر صوبیہ، آپ کا یہاں پہ پیشنٹس ویٹ کر رہے ہیں، آپ جلدی آ جائیے۔ Okay, okay, thank you so much. Okay, I call back you, میں آ رہی ہوں۔ جی ٹھیک ہے۔ اوکے، اوکے، اللہ حافظ۔ السلام علیکم۔ وعلیکم السلام۔ او مائی گاڈ، آپ یہاں پہ کیسے؟ بس یوں ہی۔ I can't believe it. Seriously, آپ یہاں پہ کیسے؟ تھوڑا کام تھا نا آپ کے پاس ہی آیا۔ اچھا۔ اچھا، آپ بتائیے، آپ ٹھیک ہو؟ بس دعا۔ اور گھر پہ آپ کے سب ٹھیک تو ہے نا؟ الحمدللہ۔ اچھا، آپ مجھے یہ بتائیے، آپ کے لیے میں کیا لے کے آؤں؟ آپ کیا پیئیں گے؟ کچھ بھی نہیں، بس۔ نہیں، seriously, I was not kidding. بتائیے تو صحیح۔ Thank you, thank you, thank you. نو thanks, میں نے آپ کچھ دیا ہی نہیں تو thanks کس بات کا بول رہے ہیں؟ صوبیہ، گۄڈٕ بوز کَتھ، مےٚ چھِ پٔرسنلی کَتھ ژےٚ نِش، کٲم چھِ۔ اوکے، کام کی بات بعد میں کر لینا، آپ بیٹھ جاؤ تھوڑی دیر۔ ژٕ بوز گۄڈٕ کَتھ، مےٚ چھِ پٔرسنلی ژےٚ سۭتۍ کَتھ اَکھ کَرٕنۍ، تہٕ میٛانہِ خٲطرٕ نیرِ ٹایم کینٛہہ؟ Yes, why not? تہٕ ژٕ یہِ مےٚ سۭتۍ۔ I also with you. تہٕ وَل تیٚلہِ۔ اوکے، سب کچھ ٹھیک تو ہے نا؟ Everything is okay? ٹھیک ہے یار، آپ آنا میرے ساتھ۔ اچھا، اچھا۔ اوکے۔ آپ جائیے، میرے کو چینج کرنا ہے۔ چلو، اوکے، اوکے، جلدی آنا۔ أسۍ وَسو بۄن، أسۍ کَرو آرام سان ییٚتٮ۪ن کَتھ۔ أسۍ تھاوو مےٚ باسان گٲڑۍ ییٚتی۔ ٹھیٖک چھُ۔ اَکھ مِنٹ کر صبر، بہٕ کَرٕ گۄڈٕ گاڑِ شیٖشہٕ۔ تہٕ وٕچھ تُہۍ آرام سان۔ بس، بس، آرام سان۔ وَل، وَل یَپٲرۍ۔ بیٚہہ سا، بیٚہہ ییٚتی، بیٚہہ وَلہٕ فِلحال۔ بیٚہہ سا، بیٚہہ سا آرام سان، کینٛہہ چھُنہٕ۔ بسم اللہ۔ بسم اللہ۔ عرفان، تُہۍ ٲسِو بیٚیہِ ٹھیٖک؟ مےٚ آسہٕ چشمہٕ لوسان زِ بہٕ کر وٕچھو تُہۍ۔ آخر کار آز آیوٕ تُہۍ مےٚ ہاسپِٹلس منٛز مِلنہٕ خٲطرٕ۔ شُکریہ تُہُنٛد۔ تہٕ خٲرٕے چھا؟ تۄہہِ کِتھ کٔنۍ ژٔجِو أچھن ژھانٛپ آز؟ اہنہِ صوبیا، ٹھیٖک ہا اوسُس۔ ژٕ وَن تہٕ مےٚ، ٹوٹھ ما آیاو تور؟ اہن عرفان، آمُت ہا اوس ٹوٹھ سون، مگر سُہ ہا اوس واریاہ زیادٕ شوریومُت۔ مگر مےٚ آو نہٕ یہِ سمجھ زِ کِہیٖنۍ نہٕ، سُہ کیٛازِ اوس یوٗتاہ شوریومُت؟ ہتے صوبیا، کیٛاہ وَنَے تہٕ کیٛاہ بوزَکھ ژٕ؟ تَمی ٹٲٹھۍ چھُس بہٕ یوٗت انڈر پریشر آمُت، ییٚمہِ کِنۍ کہِ مےٚ وٕنکٮ۪س ژٕ پیٚیَکھ بُلاوٕنۍ۔ وٕچھ صوبیا،